يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ويطعمون الطعام على حبه مسكينا ويتيما وأسيرا. إنما نطعمكم لوجه الله لا نريد منكم جزاء ولا شكورا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا. اللهم أوصلنا إلى مقاصدنا وتب علينا إنك أنت التواب الرحيم. اللهم بك أصبحنا وبك أمسينا وبك نحيا وبك نموت وإليك المصير. اللهم إني أعوذ بك من الهم والحزن، وأعوذ بك من العجز والكسل، وأعوذ بك من الجبن والبخل. اللهم إني أسألك علما نافعا وعملا متقبلا ورزقا طيبا واسعا. اللهم أعنا على غمرات الموت وسكرات الموت. اللهم إنا نعوذ بك من الشقاق والنفاق وسوء الأخلاق. اللهم لا تقتلنا بغضبك ولا تهلكنا بعد ذلك وعافنا قبل ذلك. اللهم إنك عفو كريم تحب العفو فاعف عني. اللهم إنك عفو كريم تحب العفو فاعف عني. اللهم إنك عفو كريم تحب العفو فاعف عني. اللهم إنا أسألك الجنة وأعوذ بك من النار. اللهم إني أعوذ بك من منكرات الأخلاق والأعمال والأهواء. اللهم إني أعوذ بك من منكرات الأخلاق والأعمال والأهواء والأدواء. ربنا تقبل منا إنك أنت السميع العليم. آمين يا رب العالمين. تھلہِ تھلہِ گۄلاب رویس، وُچھِ ہا بہٕ نازنیٖنس۔ داغ بلہِ ہن مےٚ سیٖنس، وُچھِ ہا بہٕ نازنیٖنس۔ سُے چھُم مےٚ ٹوٹھ ہر دم، سُے دِلے قرار ہر دم۔ تٔمِس فدا بہٕ دیٖنس، وُچھِ ہا بہٕ نازنیٖنس۔ تھلہِ تھلہِ گۄلاب رویس، وُچھِ ہا بہٕ نازنیٖنس۔ تابان چھُ روے تٔمۍ سُنٛد، منٛدچھان چھِ زوٗن نختس۔ وندٕ ہس بہٕ لال جبیٖنس، وُچھِ ہا بہٕ نازنیٖنس۔ تھلہِ تھلہِ گۄلاب رویس، وُچھِ ہا بہٕ نازنیٖنس۔ اخلاق تس تہِ چھُ اعلیٰ، کردار تس چھُ اعلیٰ۔ چشمن وطن بہٕ وترس، وُچھِ ہا بہٕ نازنیٖنس۔ تھلہِ تھلہِ گۄلاب رویس، وُچھِ ہا بہٕ نازنیٖنس۔ چھُ امام ہر زمانس، وُچھِ ہا بہٕ نازنیٖنس۔ صلی اللہ علیہ وسلم۔ تمام تعریف اللہ تعالیٰ ہس حق، بے شمار درود و سلام، درود و رحمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ ٲسِن اللہ تعالیٰ سُہ رحمت صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین، مفسرین قرآنن، محدثین عظامن، تمام مسلمانن اسہِ یتھ سان۔ آمین یا رب العالمین۔ مسلمانو، اللہ تعالیٰ سٕنٛدِ تعریف پتہٕ، درود و سلام پتہٕ، أسۍ چھِ گریٖس طبقس سۭتۍ وابستہٕ تھاوان۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ووٚٹ اَسہِ پنُن یہِ زِراعت، کٲنٛسہِ کم تہٕ کٲنٛسہِ زیادٕ۔ اللہ تعالیٰ چھُ پننٮ۪ن بندن مال عطا کران۔ اور کٲنٛسہِ چھُ یہِ مسلمانو کم پہنتھ دِوان تہٕ کٲنٛسہِ چھُ زیادٕ پہنتھ عطا کران۔ اور امی مالہٕ اندر چھُ اَسہِ اللہ تعالیٰ حکم کران یہِ مال خرچاونُک۔ اللہ تعالیٰ چھُ اَسہِ انفاق فی سبیل اللہُک ترغیب دِوان۔ مسلمانو، اکھ انسان چھُ یژھان کہِ دُنیاہس منٛز یۄس تہِ بہٕ کٲم کرٕ، اتھ منٛز گوٚژھ مےٚ فٲیدٕ آسُن۔ فلٲنۍ کٲم اگر بہٕ کرٕ، اتھ منٛز کوٗتاہ نفع میلہِ؟ فلٲنۍ کار اگر بہٕ کرٕ، تتھ منٛز کوٗتاہ نفع میلہِ، کوٗتاہ انٹرسٹ میلہِ؟ کیازِ انسان چھُ یژھنٕے کہِ مےٚ گوٚژھ فٲیدٕ آسُن۔ اور اللہ تعالیٰ چھُ یہِ فٲیدٕ کران بیان تِمن لُکن ہٕنٛدِ خٲطرٕ، یِم لُکھ اللہ تعالیٰ سٕنٛزِ وتہِ اندر پنُن یہِ مال چھِ خرٕچ کران۔ مسلمانو، تُہۍ وٕچھِو، رۄب کِژھ مثال چھُ تِہنٛدِ خٲطرٕ بیان کران۔ اللہ تعالیٰ چھُ سورہ بقرس منٛز بیان کران، مثل الذين ينفقون أموالهم في سبيل الله۔ ہے، مثال تِمن لُکن ہٕنٛز، یِم لُکھ اللہ تعالیٰ سٕنٛزِ وتہِ اندر پنُن مال چھِ خرٕچ کران۔ كمثل حبة أنبتت سبع سنابل۔ یہِ ہسا چھُ تمہِ دانٕکۍ پٲٹھۍ، زن تہِ چھُ اکھ دانہٕ یہِ زٔمیٖنس اندر ووان اور اتھ أکِس دانس چھُ کھسان ستھ ہیٚلۍ۔ في كل سنبلة منه حبة۔ اور أکِس أکِس ہیٚلِس چھِ 100 100 دانہٕ کھسان۔ یُتُے یوت نہٕ کینٛہہ، رۄب چھُ بیان کران، والله يضاعف لمن يشاء والله واسع عليم۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ اللہ تعالیٰ چھُ دپان، بہٕ ییٚمِس متعلق یژھٕ، تٔمِس چھُس بہٕ امہِ کھۄتہٕ اضافہٕ دِوان۔ گوٚو، اگر کانٛہہ انسان اللہ تعالیٰ سٕنٛدِ وتہِ منٛز 1 رۄپے خرٕچ چھُ کران، رۄب چھُس بیان کران، دپان چھُس، بہٕ دِمے ژےٚ 700 گۄنہٕ زیادٕ اجر و ثواب کہِ لحاظ۔ مسلمانو، یہِ گوٚو یِتھ کٔنۍ، اگر کانٛہہ انسان کٲنٛسہِ دپہِ، ہے، مےٚ دِ ژٕ رۄپیہِ 1000، بہٕ ہسا دِمے ژےٚ ییٖتہِ دۄہ 10,000 رۄپیہِ واپس۔ اور یہِ انسان کرِ نہٕ اتھ منٛز تردد کِہیٖنۍ، یہِ تُلہِ تہٕ یہِ دِیہِ۔ کیازِ أمِس چھُ پتہ، مےٚ چھُ امہِ بدلہٕ، امہِ دۄگنہٕ میلہِ مےٚ۔ اگر بہٕ 1000 دِمہٕ، مےٚ میلن 10,000 رۄپیہِ، یہِ کرِ نہٕ اتھ منٛز کٕہٕنۍ تہِ تردد۔ مگر یُس اللہ تعالیٰ پننٮ۪ن بندن پٮ۪ٹھ رفیق شفیق چھُ، یِہنٛدِس دستِ قدرتس اندر تمام خزانن ہُنٛد کۄنٛزٕ چھِ، یُس اللہ تعالیٰ پننِس وعدس منٛز پٔزیور چھُ، یُس اللہ تعالیٰ یہِ بیان کران کہِ اگر ژٕ میانہِ وتہِ منٛز 1 رۄپے خرٕچ کرکھ، بہٕ دِمے ژےٚ 700 گۄنہٕ اجر و ثواب، تِکیازِ اللہ تعالیٰ چھُ اتھ پٮ۪ٹھ قٲدر۔ مسلمانو، یہِ چھُنہٕ أکِس انسانس ضایع گژھُن کینٛہہ۔ کارٕبار کرِ، ژوٗنٛٹھۍ وول چھُ آز دپان، ہے، مےٚ گوٚو یوٗت گاٹہٕ، فلٲنۍ گاڑِ منٛز گوٚو یوٗت گاٹہٕ، فِستٲنۍ گاڑِ منٛز گوٚو یوٗت گاٹہٕ۔ مگر اللہ تعالیٰ سٕنٛزِ وتہِ اندر یہِ مال خرچٲوِتھ تہِ چھُنہٕ، اتھ منٛز چھُنہٕ گاٹہٕ کٕہٕنۍ۔ کیازِ رۄب چھُ أکِس انسانس ژیتس پاوان، دپان چھُس، وما تقدموا لانفسکم۔ ہے انسان، یہِ ژٕ کینٛژھا پننہِ نفسہٕ خٲطرٕ برونٛٹھ کُن سوزکھ خٲر اندر، تجدوہ عند اللہ ہو خیرا و اعظم اجرا۔ ژٕ لبکھ سُہ اللہ تعالیٰ ہس نِش اجرٕکۍ لحاظہٕ واریاہ بوٚڑ اجر، یہِ چھُ اعظم۔ اکھ گوٚو لۄکُٹ اجر، مگر یہِ چھُ سُہ اجر، یُس اجر أکِس انسانس فکرِ ترِ نہٕ۔ اللہ تعالیٰ چھُ وۄنۍ یہِ بیان کوٚرمُت۔ بہٕ ہسا دِمے ژےٚ اجرا اعظم، بہٕ ہسا دِمے ژےٚ خیرا و اعظم اجرا، سُہ خٲر، سُہ اجر یُس زن نہٕ کٲشِر پٲٹھۍ چٲنِس ذہنس منٛزٕے آسہِ۔ مسلمانو، تُہۍ وٕچھِو، اللہ تعالیٰ چھُ تِمن لُکن بشارت دِوان، یِم لُکھ اللہ تعالیٰ سٕنٛزِ وتہِ اندر پنُن مال خرچاوُن، دۄہلہِ بیٚیکھ دۄہلہِ خرچاوُن، روتلہِ بیٚیکھ روتلہِ تہِ دِوان۔ اللہ تعالیٰ چھُ یِہنٛدِ خٲطرٕ بشارت بیان کران۔ اللہ تعالیٰ چھُ بیان کران سورہ بقرس منٛز، الذين ينفقون أموالهم بالليل والنهار۔ ہے، یِم لُکھ ہسا خرچ کران پنُن مال دۄہلہِ تہِ تہٕ روتلہِ تہِ، سرا وعلانية، کھٔٹِتھ تہِ تہٕ نٔنۍ پٲٹھۍ تہِ۔ أجرهم عند ربهم ولا خوف عليهم ولا هم يحزنون۔ یِہنٛدِ خٲطرٕ کیٛاہ چھُ اجر اللہ تعالیٰ ہس نِش؟ یِم آسن نہٕ غمگیٖن کینٛہہ، یِمن آسہِ نہٕ کُنہِ قٕسمُک خوف کینٛہہ۔ گوٚو مسلمانو، اگر کانٛہہ یہِ یژھان چھُ کہِ مےٚ گوٚژھ نہٕ کُنہِ قٕسمُک غم آسُن، کُنہِ قٕسمُک خوف آسُن، تیٚلہِ گژھِ اکھ مسلمان اللہ تعالیٰ سٕنٛزِ وتہِ اندر پنُن مال خرچ کرُن۔ کیازِ اللہ تعالیٰ چھُ بیان کران، دپان، لن تنالوا البر حتى تنفقوا مما تحبون۔ ہے، تُہۍ نہ سا وٲتِو نیکی توٚتام کینٛہہ، یوٚتام نہٕ تُہۍ پنُن ٹوٹھ مال خرچ کٔرِو اللہ تعالیٰ سٕنٛزِ وتہِ اندر۔ بہٕ وَنو تۄہہِ مسلمانو، یِم زَن صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین ٲسۍ، سُہ کُس نہٕ ٹوٹھ چیٖز چھُ یُس زَن نہٕ تِمو اللہ تعالیٰ سٕنٛزِ وتہِ اندر قربان کوٚر۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ ہجرت کٔر نبی کریم علیہ الصلوۃ والسلام مدینہ، اور امہِ پتہٕ درٛاے یِم صحابۃ الکبار، یِمو تہِ کوٚر ہجرت، اور یِمو ژھُن سورُے ترٲیِتھ، پنُن شہر ژھُنُکھ ترٲیِتھ، پنُن گرٕ ژھُنُکھ ترٲیِتھ، پنُن اہل عیال ژھُنُکھ ترٲیِتھ، پنُن کارٕبار ژھُنُکھ ترٲیِتھ، پنُن دولت ژھٕنِکھ ترٲیِتھ، پنُن سرمایہِ ژھُنُکھ ترٲیِتھ، ننگے درٛاے مدینہ کُن۔ حتیٰ کہ رٮ۪وایتن منٛز آمُت، اڑٮ۪ن صحابہٕ صٲبن کٔرٕکھ کٲم، تِمن دوٚپُکھ، ہے، ییٚلہِ تُہۍ وۄنۍ ییٚمہِ اللہ تعالیٰ سٕنٛدِ دیٖنُک پرچار چھُو کرُن، اَمہِ دیٖنُک بول بالا چھُو کرُن، تیٚلہِ کٔرِو کٲم، سٲری پلو کٔڑِتھ یِمن نٮ۪بر ننگے ترٲیِتھ۔ اور تِمو أنۍ بۄہرِ ٹاٹھ، بۄہرِ ٹاٹھ ؤلِتھ گٔے تِم مدینہ۔ سُہ مدینہ اوس نہٕ کانٛہہ، یِتھ کٔنۍ آز مسلمان چھِ گژھان کارٕبار کرنہِ دُبے، سعودی عرب، یِتھے کٔنۍ اوس نہٕ امہِ ساتہٕ مدینہ امہِ قٕسمُک شہرا۔ اتھ ٲسۍ ونان یثرب۔ یہِ اوس بٮ۪مارٮ۪ن ہُنٛد شہر۔ مکہ اوس، یہِ اوس تجارتُک شہر، یہِ اوس آرامُک شہر۔ یِمو ترٛوو یہِ آرامُک شہر، بٮ۪مارٮ۪ن ہٕنٛدِس شہرس اندر گٔیہِ دیٖنُک بول بالا کرنہٕ خٲطرٕ، اللہ تعالیٰ سٕنٛدِ توحیٖدُک پرچار کرنہٕ خٲطرٕ۔ مسلمانو، یۄس مدیٖنٕچ بستی ٲس، یِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ بٔڑۍ باغہٕ وٲلۍ کینٛہہ، یِمن ٲسۍ نہٕ سٲنۍ پٲٹھۍ کھاہ کینٛہہ۔ کارٕبار اوسُکھ، تجارت ٲسٕکھ، نوکری ٲسٕکھ، یِم چیٖز ٲسۍ نہٕ یِمن۔ یِم ٲسۍ مدیٖنٕکۍ لُکھ، یِہُنٛد گُزر بسر اوس گژھان، اکھ اوس یِمن کھٔزٕر، بیٚیہِ اوس یِمن دچھ۔ تٔتھۍ پٮ۪ٹھ اوس یِہُنٛد گُزار۔ سُہ تہِ ییٚلہِ اللہ تعالیٰ یِمن برکرم یی ہا، روٗد بٲرِش ترٛایہِ ہٮ۪کھ، تیٚلہِ ٲسۍ تِمن یِم فصل بنان۔ وۄنۍ اگر داوُک گٔیو، تیٚلہِ اوس نہٕ یِمن یہِ تہِ بنان۔ مگر دوٚیمہِ طرفہٕ آیہِ ٲسۍ مدیٖنس منٛز یہوٗد تہِ۔ یِم یہوٗدۍ آباد ٲسۍ، یِمن زن سرمایہِ اوس، یِمن زن کارٕبار اوس، یِمن زن تجارت اوس، مگر یِمو منٛز اوٚن نہٕ کٲنٛسہِ تہِ نبی کریم علیہ الصلوۃ والسلام پٮ۪ٹھ ایمان۔ نتیٖجہٕ کیٛاہ درٛاو؟ یِمو لوگ مسلمانن ستاوُن۔ یِمو لوگ مسلمانن ہُنٛد نوکری تباہ کرُن۔ یِہُنٛد یہِ تھوڑا بہت یہِ کارٕبار، یُس زن معموٗلی کارٕبار، یہِ تباہ کرُن۔ یِمو لٲگۍ یِم بے روزگار کرٕنۍ۔ اور یِمو بنوو یہِ زندگی ہُنٛد حصوٗل کوٚر یِمو تنگ یِمن مسلمانن۔ اور أتھۍ زمانس منٛز یِمنٕے حالاتن اندر کوٚر یِمو مُسلمانن ہٕنٛدِ خٲطرٕ کِہُر بر۔ مُسلمان ٲسۍ یہوٗدٮ۪ن ہٕنٛدِس کِہرِس پٮ۪ٹھ ترٛیش چٮ۪وان۔ مٔلۍ ٲسۍ ہٮ۪وان ترٛیش، سۄ ٲسۍ چٮ۪وان۔ یِمو ییٚلہِ وُچھ اللہ تعالیٰ سٕنٛدِ دیٖنُک، اللہ تعالیٰ سٕنٛدِ اَمہِ وحدانیتُک پرچار گژھان، یِمو کوٚر کِہُر بنٛد، تاکہِ مُسلمان ترٛاون یہِ دیٖن اسلام۔ یِمو کوٚر ترٛیش بنٛد۔ سختی چھِ۔ اتہِ آو نبی کریم علیہ الصلوۃ والسلام ممبرس پٮ۪ٹھ اوٚنُکھ تشریف۔ برونٛٹھ کنہِ چھِ صحابہ، مہاجر چھِ، انصار چھِ۔ یِمن مہاجرن دۄیو قٕسمو بوج پیوٚو۔ اکھ گوٚو یُس زن یِم مکہٕ پٮ۪ٹھ ہجرت کٔرِتھ آیہِ، یِہُنٛد بوج، یِمن پیوٚو یِمن دولت منٛز حصہٕ دیُن، کاربار منٛز تھوڑا بہت حصہٕ دیُن۔ یِمن پیوٚو یہِ اکھ بوج۔ بیٛاکھ کوٚر یِمو یہوٗدٮ۪ن یِمن بایکاٹ، یِمن پیٚیہِ بوج زبردست۔ دوٚیمہِ طرفہٕ کوٚر یہِ ترٛیش تہِ بنٛد۔ اور نبی کریم علیہ الصلوۃ والسلام کھٔتۍ ممبرس پٮ۪ٹھ۔ اتی ترٛووُکھ پننٮ۪ن یِمن رفقاہن کُن، یِمن وفادارن کُن نظر۔ یارو، یہوٗدیو کوٚر مُسلمانن ترٛیش بنٛد۔ ؤتھِو کٔرِو قۄربٲنی۔ آز کرو چندٕ۔ یہِ کِہُر ہٮ۪مہون اور یہِ کرہون مُسلمانن وقف۔ یُس ہسا اتھ منٛز حصہٕ ترٛایہِ، بہٕ اللہ تعالیٰ سُنٛد رسول چھُس بہٕ تٔمِس سۭتۍ وعدٕ کران، حوض کوثرس پٮ۪ٹھ چاوناوُن پننہِ دستہِ مبارکہٕ سۭتۍ ترٛیش۔ اکن چھُ مہاجر صحابی، بیٚیہِ چھُ انصار صحابی۔ نبی کریم علیہ الصلوۃ والسلام سٕنٛدۍ قریبی رشتہٕ دار۔ حالات چھِ سٮ۪ٹھاہ تنگ۔ اتے ووت عثمان غنی رضی اللہ تعالیٰ عنہ۔ اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، چندٕ کرنٕچ نہ حض چھنہٕ ضروٗرت کینٛہہ، بہٕ حض دِمہٕ اکیلا امہِ کیہرِ خٲطرٕ پونٛسہٕ۔ اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم فرموو، مےٚ چھُ یہِ سودا منظوٗر۔ ہسا کِہُر مول۔ ہیوٚت عثمان غنی رضی اللہ تعالیٰ عنہ کِہُر مول۔ کر سا وقف، امہِ پتہٕ کوٚرُن مُسلمانن ہٕنٛدِ خٲطرٕ وقف۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم آو کائنات خٲطرٕ، وما ارسلناک الا رحمۃ للعالمین۔ اے ٹاٹھہِ نبی علیہ الصلوۃ والسلام، اے میانہِ محبوب صلی اللہ علیہ وسلم، مےٚ حض سوٗزُتھ ژٕ کائنات خٲطرٕ رحمتُک پیغام ہٮ۪تھ، رحمتُک دیٖن ہٮ۪تھ مبعوث۔ اتے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن یِمن صحابن، میانیو یارو، اکہِ دۄہ چھِ مُسلمانن وٲرۍ، بیٚیہِ دۄہ چھِ یہوٗدٮ۪ن وٲرۍ، مگر بہٕ چھُس رحمتاً للعالمین۔ بہٕ چھُس ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ پیغمبر آمُت، رحمتُک پیغمبر ہٮ۪تھ سوزنہٕ۔ چاہے سُہ مُسلمان چھا، چاہے سُہ کٲفِر چھا، چاہے سُہ لۄکُٹ چھا، چاہے سُہ بوٚڑ چھا، سُہ أمیٖر چھا، سُہ غریٖب چھا، تِم حیوان چھا، تِم جمادات چھا۔ بہٕ چھُس سارنٕے ہٕنٛدِ خٲطرٕ رحمتاً للعالمین۔ اس لیے ییٚمہِ دۄہ مُسلمانن وٲرۍ، تمہِ دۄہ گٔے یہوٗدٮ۪ن تہِ وٲرۍ۔ بہرحال یہوٗدیو بوٗز، یہوٗدیو دوٚپُکھ، اسہِ کتھ چھُ وۄنۍ یہِ کِہُر باقٕے نٮ۪صٕف تہِ پانس نِش تھاوُن؟ اسہِ ییٚلہِ مُفت ترٛیش میلہِ، أسۍ ہسا کٕنون یہِ باقٕے نٮ۪صٕف۔ بیٚیہِ ووت نبی کریم علیہ الصلوۃ والسلام، بیٚیہِ کوٚرُن اعلان، میانیو یارو، عثمان غنی رضی اللہ تعالیٰ عنہ ہیوٚت کِہُر مٔلۍ نٮ۪صٕف، سُہ کوٚرُن وقف۔ چھا کانٛہہ آز بیٚیہِ یُس اتھ باقی نٮ۪صفس کِہرِس مٔلۍ ہیٚیہِ، پتہٕ کرِ مُسلمانن ہٕنٛدِ خٲطرٕ وقف؟ بہٕ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم چھُ تِمن جنتٕچ بشارت دِوان۔ بہرحال ساری صحابی چھِ برونٛٹھ کنہِ۔ بیٚیہِ ووت یہِ عثمان غنی رضی اللہ تعالیٰ عنہ۔ أمۍ کوٚر عرض، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، کٕہٕنۍ ضروٗرت نہ حض چھَنہٕ چندٕ کرنٕچ۔ بہٕ حض دِمہٕ اکیلا امہِ خٲطرٕ پونٛسہٕ۔ نبی کریم علیہ الصلوۃ والسلام، امہِ پتہٕ ہیوٚت عثمان غنی رضی اللہ تعالیٰ عنہ بیٚیہِ یہِ کِہُر مٔلۍ، بیٚیہِ نٮ۪صٕف، امہِ پتہٕ کوٚرُن یہِ وقف مُسلمانن ہٕنٛدِ خٲطرٕ۔ اور دیٖن اسلام یہِ چھُ آمتُے غٲلب گژھنہٕ خٲطرٕ۔ مسلمانو، امیُک یہِ ژونٛگ ژھیوراونٕچ کوٗشِش کٔرتن، خبر کۭتیاہ زور تہِ لٲگتن دُنیا امہِ خٲطرٕ، اتھ چھُ غٲلب گژھُن۔ مسجد نبویس منٛز مسلمانن ہُنٛد تعداد چھُ بڑان۔ مسجد چھِ تنگی ہٕنٛز شکایت کران۔ مسجد منٛز چھِ لُکھ واتان۔ محسوٗس گوٚو نبی کریم علیہ الصلوۃ والسلام بیٚیہِ۔ اتہِ آیہِ بیٚیہِ ممبرس پٮ۪ٹھ۔ بیٚیہِ کوٚرُکھ یہِ اعلان، میانیو یارو، میانیو دوستو، کُس چھُ سُہ اکھا یُس زن یہِ ٲخری نبی سٕنٛز بنٲومٕژ مسجد امہِ کہِ توسیع خٲطرٕ زمیٖن کرِ وقف؟ نہ تہٕ وۄنۍ بہٕ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم، بہٕ حض دِمہٕ تٔمِس جنتس اندر محلات ہٮ۪تھ۔ سٲری صحابہ چھِ تنگی ہٕنٛز حالات، مگر نبی کریم علیہ الصلوۃ والسلامس یِتھۍ ساتھی میلے، یِتھۍ ٲسۍ نہٕ کٲنٛسہِ پیغمبر۔ نبی سٕنٛدِس ادنا اشارس پٮ۪ٹھ ٲسۍ یِم ہر کانٛہہ چیٖز قربان کرنہٕ خٲطرٕ تیار۔ سُہ کیازِ اوس نہٕ جان؟ سُہ کیازِ اوس نہٕ پنُن مال؟ سُہ کیازِ اوس نہٕ پنُن اولاد؟ سُہ کیازِ اوس نہٕ پنُن وطن؟ بیٚیہِ ووٚتھ یہِ عثمان غنی رضی اللہ تعالیٰ۔ اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، بہٕ حض دِمہٕ اَمہِ مسجد خٲطرٕ زٔمیٖن ہٮ۪تھ۔ کٲنٛسہِ ہُنٛد چندُک نہ حض چھُ ضروٗرت۔ پیغمبر کریم علیہ الصلوۃ والسلام ییٚلہِ بوٗز، بیٚیہِ گوٚو خۄش نبی کریم علیہ الصلوۃ والسلام۔ ہیوٚت زٔمیٖن عثمان غنی رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ فرموو پیغمبر کریم علیہ الصلوۃ والسلام، کر وۄنۍ وقف مسجد خٲطرٕ۔ اور امہِ پتہٕ کوٚرُن وقف مسجد خٲطرٕ۔ اور أتھۍ زمانس اندر، أتھۍ سختی اندر غزوہ تبوک واقعہ سپدو۔ مسلمانن ٲس زبردست تنگی۔ یِتھ کٔنۍ مسلمان أسۍ چھِ خوشحال اور کُنہِ قٕسمُک کانٛہہ پرگیہ چھنہٕ، یِتھ کٔنۍ اوس نہٕ تمہِ ساتہٕ۔ تمہِ ساتہٕ اوس تِمن صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین کُنہِ ساتہٕ تریشی یوت تہِ نصیب آسان۔ یِتھ کٔنۍ ٲسۍ ورایٹی کھٮ۪وان، یہِ ٲس نہٕ کتھٕے۔ سختی چھِ اوٗنٹن ہٕنٛز چھِ ضروٗرت۔ یِتھ کٔنۍ آز اگر کٲنٛسہِ کُن چھُ آسان گژھُن، پانس چھس گرِ گٲڑۍ۔ اگر نہٕ پانس چھس گٲڑۍ، توتہِ یارس دوستس چھس آسان۔ توتہِ سِول ٹریفکٕے چھُ پکان۔ اور امہِ ساتہٕ اوس نہٕ مسلمانن یِم گژھن جہادس، اور یِمن اوس نہٕ امہِ ساتہٕ اوٗنٹ۔ نبی کریم علیہ الصلوۃ والسلام بیٚیہِ ممبرس پٮ۪ٹھ، بیٚیہِ ترٛٲوٕن نظر پننٮ۪ن یِمن یارن کُن، پننٮ۪ن یِمن رفقاہن کُن۔ ہے، تۄہہِ منٛز چھا کانٛہہ سُہ یُس اللہ تعالیٰ سٕنٛدِ خٲطرٕ 100 اوٗنٹ قربان کرِ؟ بہٕ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم ہسا چھُس بہٕ تٔمِس جنتٕچ بشارت دِوان۔ بیٚیہِ ووٚتھ یہِ عثمان غنی رضی اللہ تعالیٰ عنہ۔ مگر نبی کریم علیہ الصلوۃ والسلام دوٚپُس، بیٚہہ پتھر۔ اے عثمان، بیٚہہ پتھر۔ کیٛازِ؟ أمۍ تھٲو نہٕ کٕہٕنۍ تہِ پرگیہ پتھ کُنتھ۔ کِہُر اوس مٔلۍ ہیوٚن گۄڈٕنیتھ۔ تہٕ عثمان غنی رضی اللہ تعالیٰ عنہ ووت، أمۍ ہیوٚت کِہُر مٔلۍ۔ دوٚیمہِ لٹہِ اوس کِہُر ہیوٚن، یِہوٚے عثمان غنی رضی اللہ تعالیٰ عنہ ووت، أمۍ ہیوٚت کِہُر مٔلۍ۔ مسجد ہٕنٛدِ خٲطرٕ زٔمیٖن ٲس مٔلۍ ہیٚنۍ، یِہوٚے عثمان غنی رضی اللہ تعالیٰ عنہ ووت تھوٚد، أمۍ ہیٚژ زٔمیٖن۔ اور وۄنۍ چھِ جہاد خٲطرٕ اوٗنٹ ضروٗرت، بیٚیہِ چھُ وۄتھان یِہوٚے۔ نبی کریم علیہ الصلوۃ والسلام دوٚپ، اے عثمان، بیٚہہ ژٕ وۄنۍ پتھر۔ شیٚیمہِ لٹہِ کوٚرُکھ اعلان، شیٚیمہِ لٹہِ تہِ ووت بیٚیہِ عثمان غنی رضی اللہ تعالیٰ عنہ۔ ییٚلہِ نبی کریم علیہ الصلوۃ والسلام وُچھ، دوٚپنس، قط قط یا عثمان، انی اشہدک بالجنہ۔ بہٕ چھُس ژےٚ جنتٕچ بشارت دِوان۔ یہِ گٔے مسلمانن تیٚلہِ یِم صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین تیار، ییٚلہِ نبی کریم علیہ الصلوۃ والسلام یِمن تربیت کٔر، یِہُنٛد یہِ معاشرٕ پاک کوٚر، یہِ معاشرٕ گۄنہو نِش رُکووُکھ، گۄنہو نِش کوٚرُکھ یہِ معاشرٕ پاک۔ یِہُنٛد جسم کوٚرُکھ پاک، یِہُنٛد دل کوٚرُکھ پاک، یِہٕنٛز نظر کٔرٕکھ پاک، اور یِم گٔے تیٚلہِ پتہٕ تیار۔ اسلام خٲطرٕ کوٚر یِمو ہر کانٛہہ چیٖز قۄربان۔ بہٕ اوسُس وَنان مُسلمانو، لن تنالوا البر حتى تنفقوا مما تحبون۔ رۄب دَپان، تُہۍ وٲتِو نہٕ توٚتام نیکی، یوٚتام نہٕ تُہۍ ٹوٹھ چیٖز اللہ تعالیٰ سٕنٛدِ وَتہِ اندر خرچٲیِو۔ بہٕ وَنو مُسلمانو، بہٕ وَنہٕ نہٕ تُہُنٛد کینٛہہ، بہٕ وَنہٕ پَنُن۔ أسۍ چھِ تیٚلہِ جمعہ پَران۔ أسۍ چھِ صُبحٲے نیران، أسۍ چھِ ۂتنِس اَنان پھُٹووٹ۔ کیٛاہ سا مسجد منٛز چھِ 10 رۄپیُن دیُن۔ اگر 10 رۄپیہِ سۭتۍ 20 رۄپیَن کھۄتہٕ، أسۍ چھِ دَپان، ہے، غلط گوٚو، 20 رۄپیَن چھُ اوٗرۍ تراوان، 10 رۄپیہِ چھِ دِوان۔ پتہٕ کوٗتاہ دِیہِ رٮ۪تس؟ ژور جمعہ چھِ، تِم گٔے 10، 20 تہٕ 40 رۄپیہِ۔ صُبحٲے کالے چھُ ہر کانٛہہ انسان کران، دپان، ہے، پگاہ چھُ جمعہ، ماز کِلوٗ گژھِ آسُن، گاڈٕ کِلوٗ گژھِ آسُن، کۄکر گژھن آسٕنۍ۔ امہِ خٲطرٕ پیٚیہِ تیٚلہِ ساسہٕ بوٚد رۄپیہِ خرچاوُن۔ امہِ خٲطرٕ چھِ أسۍ تیار۔ دُنیا کماونہٕ خٲطرٕ تیار، یتھ یٔڈ برنہٕ خٲطرٕ تیار، مگر اللہ تعالیٰ سٕنٛدِ خٲطرٕ چھِنہٕ أسۍ یہِ خرچاونہٕ خٲطرٕ تیار۔ مُسلمانو، بجلی بِل چھِ واتان اَسہِ رٮ۪تس 500، 600۔ ریٚتۍ چھِ آسان اَسہِ سارنٕے پریشٲنی لٔجمٕژ، وۄنۍ گژھو فلٲنۍ دُکان، ہوٚتھس بروا کِنہٕ ہوٚتھس برو، کٔمِس اَتھِ دِمو تہٕ کیٛاہ کرو۔ مگر تُہۍ وٕچھِو، اللہ تعالیٰ ہن چھُ یہِ آفتاب تھوٚومُت، یُس آفتاب صُبحن چھُ وسان، شامنس چھُ لوسان، بیٚیہِ دۄہ بیٚیہِ کھسان، بیٚیہِ شامنس چھُ لوسان۔ نہ چھُ خراب، نہ چھُ فیٖسہٕ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ ترٛاوان، چاہے نیک چھُ، چاہے بد کانٛہہ۔ تُہۍ ؤنِو مُسلمانو، اگر اللہ تعالیٰ اتھ آفتابس فیٖس لاگہِ، نبی کریم علیہ الصلوۃ والسلام قربٲنی کٔرٕکھ اکہِ ساتہٕ۔ اور اتے لوگُکھ بٲگراوُن۔ بٲگراوُن ییٚلہِ لوگُکھ، دِوان گٔے، دِوان گٔے، اتہِ روٗد نہٕ پتھ کُن کینٛہہ، اتہِ روٗد معموٗلی ٹُکڑا۔ ازواج المطہراتو منٛز اکھ، اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، تۄہہِ مۄکلووُ سورُے بٲگرٲوِتھ، ییٚتہِ نے روٗد پتھ کُن، پتھ کُن نے بچو کِہیٖنۍ۔ فرموو نبی کریم علیہ الصلوۃ والسلام، یہِ گوٚو، تہِ سورُے چھُ بچت۔ یہِ گوٚو تہِ سورُے چھُ بچت۔ یہِ بچت چھُ، یہِ چھُنہٕ بچت۔ کیٛازِ چھُ اللہ تعالیٰ سٕنٛدِ دربارس اندر۔ مُسلمانو، مُسلمان سُنٛد پونٛسہٕ گوٚژھ نہٕ ضایع گژھُن۔ مُسلمان سُنٛد پونٛسہٕ گوٚژھ نہٕ بے حیٲیی پٮ۪ٹھ گژھُن خرٕچ۔ یِم گٔژھۍ نہٕ بدعاتن پٮ۪ٹھ خرٕچ گژھٕنۍ۔ یِم گٔژھۍ نہٕ رسمن تہٕ رٮ۪واجن پٮ۪ٹھ خرٕچ گژھٕنۍ۔ مُسلمان سُنٛد پونٛسہٕ گوٚژھ خرٕچ گژھُن۔ ساروی کھۄتہٕ افضل صدقہٕ گوٚو یُس زن پننِس اہل و عیالس پٮ۪ٹھ خرچاو، پننٮ۪ن اولادن پٮ۪ٹھ خرچایہِ، تِمن تربیت دی، تِمن تعلیٖم دی۔ یہِ چھُ ساروی کھۄتہٕ افضل صدقہٕ۔ مُسلمان سُنٛد پونٛسہٕ گوٚژھ لگُن مسجد۔ مُسلمان سُنٛد پونٛسہٕ گوٚژھ لگُن درسگاہن۔ یہِ گوٚژھ لگُن، یہِ گوٚژھ یتیٖمن پٮ۪ٹھ، مسکیٖنن پٮ۪ٹھ، مۄنٛڈن پٮ۪ٹھ، محتاجن پٮ۪ٹھ خرٕچ گژھُن۔ یہِ گوٚژھ نہٕ مٲنٛزِ رٲژن پٮ۪ٹھ خرٕچ گژھُن۔ یہِ گوٚژھ نہٕ رسمن تہٕ رٮ۪واجن پٮ۪ٹھ گژھُن خرٕچ، یِتھ کٔنۍ باقٕے غٲر چھِ کران۔ یہِ گوٚژھ نہٕ ڈیکوریشنن پٮ۪ٹھ خرٕچ گژھُن۔ بہٕ وَنہٕ تِم، بہٕ اوسُس بوزان اوترٕ أکِس عٲلمہٕ سٕنٛز کلِپ۔ سُہ اوس دَپان، دَپان اوس، یِم عمرہ کرنہِ، یِمن اللہ تعالیٰ ہن توفیق آسہِ دیُتمُت، گٔمٕتۍ آسن یا باقین تہِ دِیِن اللہ تعالیٰ توٚت واتنُک توفیق۔ بہرحال، یِم چھِ وٕچھان تتہِ، یِم زن عمرہ کرنہِ تہٕ حج کرنہِ چھِنہ گژھان۔ مےٚ چھُ پانہٕ تہِ وٕچھمُت۔ أسۍ ٲسۍ مسجد نبوی منٛز نیران، بُتھِ اوس مٲدانہ لٔگِتھ۔ یِم ہندوستٲنۍ تہٕ پٲکِستٲنۍ۔ نماز پٔرِتھ یُتھُے نیران ٲسۍ، مِنٹن دۄن منٛز ٲس ساسہٕ بٔدی لٲنہِ گژھان کھڑا۔ دال رٹان، ژوٚٹ رٹان، باقٕے تِم کھٮ۪نہٕ چیٖز، کۄکر وۄکر رٹان۔ سُہ اوس دپان، دپان اوس، ہے، یِم ہندوستٲنۍ پٲکِستٲنۍ، یِم کیٛازِ چھِ یہِ کران؟ یِم کیٛازِ چھِ رٹان؟ دپان، یِمن چھُ ہول۔ رٹنسٕے چھِ یِمن حٲل، دِنس چھنہٕ یِمن زیادٕ حٲل۔ مسلمانو، مسلمان گژھِ خرچاون وول بنُن۔ أمۍ سٕنٛز رۄپے گٔژھ، یہِ گٔژھ نہٕ ضایع گژھٕنۍ۔ اللہ تعالیٰ چھُ فرماوان، "لن تنالوا البر حتى تنفقوا مما تحبون"، تُہۍ نہ سا وٲتِو توٚتام نیکی ہٕنٛدِس مُرادس، یوٚتام نہٕ تُہۍ پنُن ٹوٹھ مال اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرٕچ کٔرِو۔ پتہٕ روٗدۍ تِم لُکھ، یِم لُکھ اللہ تعالیٰ سٕنٛزِ وتہِ اندر پنُن مال چھِنہٕ خرٕچ کران، رۄب چھُ تِہنٛدِ خٲطرٕ تنبیہ بوزناوان۔ اور اللہ تعالیٰ چھُ سورہ محمدس منٛز فرماوان، دپان، "ها أنتم هؤلاء تدعون لتنفقوا في سبيل الله"۔ ہے، تُہۍ ہسا چھِو تِم لُکھ، کٕم لُکھ؟ یِم لُکھ بُلاونہٕ چھِ یِوان امہِ خٲطرٕ، ہے ؤلِو اللہ تعالیٰ سٕنٛزِ وتہِ اندر کٔرِو تُہۍ پنُن مال خرٕچ۔ مگر رۄب دپان، "فمنكم من يبخل"۔ تۄہہِ منٛز چھِ کنجوس، چھِنہ کنجوس؟ دپان، ہے وۄنۍ دِمو مسجد، دِمو، وۄنۍ دِمو درسگاہس۔ اتہِ کیٛاہ درٛاو؟ ہے نماز گُزار لوگمُت، بہٕ چھُس تُہنٛدِ کھۄتہٕ گرے ٹھیٖک۔ اللہ تعالیٰ دپان، "فمنكم من يبخل"۔ تۄہہِ منٛز چھِ کینٛہہ کنجوس۔ "ومن يبخل فإنما يبخل عن نفسه"۔ سُہ چھُنہٕ اللہ تعالیٰ ہس کنجوس۔ سُہ اگر کنجوسی کران چھُ، سُہ چھُ کران پننہِ نفسہٕ خٲطرٕ۔ اللہ تعالیٰ چھُ بیان کران، "والله غني وأنتم الفقراء"۔ بہٕ چھُس غنی، تُہی چھِو فقیٖر۔ یہِ چھُ تۄہے ضروٗرت۔ کھٮ۪نُک چھُ تۄہے ضروٗرت۔ چٮ۪نُک چھُ تۄہے ضروٗرت۔ پلون ہُنٛد چھُ تۄہے ضروٗرت۔ مکانٕچ چھِ تۄہے ضروٗرت۔ اللہ تعالیٰ چھَنہٕ مکانٕچ ضروٗرت، تٔمِس چھَنہٕ کھٮ۪نٕچ ضروٗرت۔ سُہ چھُ یِمو چیٖزو نِش پاک۔ یِم چیٖز چھِ اِنسان سٕنٛز ضروٗرت۔ دَپان، یہِ چھُ تۄہے سورُے، سورُے ضروٗرت۔ مسلمانو، یِم اللہ تعالیٰ سٕنٛدِ وتہِ اندر پنُن مال خرٕچ چھِ کران، چاہے پتہٕ تِم کم چھا کران یا زیادٕ چھا کران، اللہ تعالیٰ چھُ فرماوان، "وما أنفقتم من شيء فهو يخلفه"۔ یہِ تہِ کینٛژھا تُہۍ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرٕچ چھِو کران، يخلفه، مخالفتس اندر اللہ تعالیٰ دپان، بہٕ ہسا دِمو، "وهو خير الرازقين"۔ بہٕ ہسا چھُس رزق دِنہٕ وول۔ بہٕ کرہو تۄہہِ امہِ بجایہِ بدل تہِ رزق عطا۔ وٕچھِو مسلمانو، کُنہِ ساتہٕ چھُ انسانس دولت آسان، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اتھ دولتس چھُ گژھان ڈاس۔ کٲنٛسہِ چھُنہٕ آسان کِہیٖنۍ، أمِس چھُ أتھۍ اللہ تعالیٰ برکت کران۔ کانٛہہ خرچایہِ رۄپیہِ 1000، یہِ گژھِ نہٕ آسُن، أمِس گژھِ نہٕ یہِ دَپُن، ہے وَلہٕ مےٚ خرچو اللہ تعالیٰ سٕنٛدِ وَتہِ اندر رۄپیہِ 1000، وۄنۍ گوٚو مےٚ رۄپیہِ لَچھَس رۄپیہِ 1000 کَم۔ نہ، أمِس گژھِ آسُن مکمل یقیٖن یَتھ اللہ تعالیٰ سٕنٛدِس یَتھ کلامس پٮ۪ٹھ، "وما أنفقتم من شيء فهو يخلفه وهو خير الرازقين"۔ اللہ تعالیٰ کرِ تۄہہِ اتھ بجا بدل کُنہِ اندر برکت۔ اور یِم آیہِ مبارک مسلمان، یِم مےٚ تۄہہِ برونٛٹھ کَنہِ تلاوت کٔرۍ، یِمن ہُنٛد خلاصے چھُ یہِ کہِ انسانس چھُ اللہ تعالیٰ پننہِ وتہِ اندر مال خرچاونُک ترغیب دِوان، انفاق فی سبیلُک ترغیب دِوان۔ تُہۍ وٕچھِو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس دَپان، کوٗتاہ خۄش قسمت چھُ سُہ اِنسان، یُس اللہ تعالیٰ سٕنٛدِ وَتہِ اندر یہِ پَنُن مال چھُ خرچاوان اخلاص سان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "ما من يوم يصبح العباد فيه إلا وملكان ينزلان"۔ ہر دۄہ صبح چھِ زٕ فرشتہٕ نازل گژھان۔ اور یِم فرشتہٕ دعا کران۔ دعا کیٛاہ چھِ کران؟ يقول أحدهما اللهم أعط منفقا خلفا۔ اے باری اللہ خداے، یُس یہِ مال خرچاون وول چھُ، أہنٛدِس مالس کر برکت۔ وۄنۍ کوٗتاہ خۄش قسمت چھُ یُس اللہ تعالیٰ سٕنٛدِ وتہِ اندر پنُن مال خرچایہِ، تہنٛدِ خٲطرٕ چھُ فرشتہٕ دعا کران۔ تٔمِس کیٛاہ ضروٗرت چھُ کٲنٛسہِ انسانس دپُن، ہے، ژٕ کر میانہِ خٲطرٕ دعا؟ ويقول الآخر، اللهم أعط ممسكا تلفا۔ اے باری اللہ خداے، أمِس کنجوس سُنٛد مال یہِ کر تباہ تہٕ برباد۔ کوٗتاہ بدقسمت چھُ سُہ انسان یُس کنجوس آسہِ۔ مسلمانو، خوش قسمت چھُ سُہ ییٚمِس رۄبن توفیق دیُت اللہ تعالیٰ سٕنٛدِ وتہِ اندر پنُن مال خرٕچ کرُن۔ وٕچھِو، اَسہِ چھُ حسد مسلمان۔ أسۍ چھِ دَپان، فلٲنِس کیٛازِ مکان، أمِس کیٛازِ باغ، أمِس کیٛازِ پراپرٹی، أمِس کیٛازِ کارٕبار، أمِس کیٛازِ گٲڑۍ، أمِس کیٛازِ اولاد پران، أمِس کیٛازِ اولاد آباد۔ اَسہِ چھُ یِہوٚے حسد۔ مگر یہِ حسد گوٚژھ نہٕ آسُن۔ اَسہِ اگر حسد گوٚژھ آسُن، سُہ کَمیُک گوٚژھ آسُن؟ فرموو نبی کریم علیہ الصلوۃ والسلام، لا حسد الا فی اثنتین۔ دۄن شخصن متعلق گژھِ آسُن حسد۔ اکھ گوٚو سُہ رجل آتاہ اللہ القرآن فہو یقوم بہ آناء اللیل وآناء النہار۔ ییٚمِس اللہ تعالیٰ ہن قرآن دیُت، ییٚمِس اللہ تعالیٰ ہن یُس زن قاری قرآن بنوو، حافظ قرآن بنیو، اور پتہٕ چھُ یہِ قرآن راتس تہِ پران، دۄہس تہِ پران۔ أمِس متعلق گژھِ آسُن حسد۔ مگر مسلمانو، بدقسمتی چھِ، یُس زن یہِ قرآن مجید تیٖژ بے حرمتی کٔر اتھ سۭتۍ کٲنٛسہِ، ییٖژ زن مسلمانو کٔر۔ دُنیہٕچ کتاب، امہِ خٲطرٕ انسان کۭژاہ تقدو چھُ کران یِم پرنہٕ خٲطرٕ، رات دۄہ چھُ امہِ خٲطرٕ کران، پنُن ٹائم چھُ امہِ خٲطرٕ کڑان، پنُن مول موج چھُس مدد فراہم کران، اور یہِ دُنیٲیی تعلیٖم یہِ کران حٲصِل، مگر یہِ قرآن مجید یہِ چھُ ساری پسہِ پُشت۔ اور نتیجہٕ یُس زن چھُ مسلمانن وٕنکیٚس، سُہ چھُ مسلمانن برونٛٹھ کنہِ۔ تُہۍ وٕچھِو وٕنکیٚس حالات کیٛاہ چھِ۔ کِہیٖنۍ چھُنہٕ انسان ہٮ۪کان کٔرِتھ۔ ورجل آتاہ اللہ مالا فہو ینفق آناء اللیل وآناء النہار۔ اور بیٚیہِ ییٚمِس اللہ تعالیٰ ہن مال دیُت، دولت دیُت، اور سُہ چھُ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرٕچ کران۔ یِمن دۄن شخصن متعلق گژھِ آسُن أکِس انسانس حسد، یتھ زن ونان چھِ رشک۔ رشک گژھِ آسُن، پروردگار، مےٚ تہِ بناو قاری قرآن، مےٚ تہِ بناو حافظ قرآن۔ پروردگار، مےٚ تہِ سوز دولت اور پتہٕ دِ مےٚ سۄ دولت دین اسلام کہِ خٲطرٕ خرٕچ کرنُک توفیق۔ امیُک گژھِ آسُن رشک۔ مسلمان، امہِ خٲطرٕ گژھِ اللہ تعالیٰ زارٕ پار تہِ کرُن، دعا کرُن۔ یِم چھِنہٕ یِم چیٖز پانے میلان، یہِ چھُ رۄبس پٮ۪وان منٛگُن۔ روتلہِ، دۄہلہِ۔ اور ییٚلہِ انسان منٛگہِ، اللہ تعالیٰ چھُنہٕ پتہٕ أکِس بندس خٲلی ہاتھ کڑان۔ مگر ییٚلہِ اکھ مسلمان رۄبس یہِ منٛگہِ، اور یُس زن انفاق فی سبیل اللہ چھُ مسلمانو، یہِ چھُ اکھ نفع بخش تجارت۔ یہِ چھُ سُہ تجارت یتھ تجارتس منٛز گاٹہٕ چھُنہٕ کینٛہہ۔ دُنیٲیی تجارتن منٛز چھُ أکِس انسانس گاٹہٕ گژھان، مگر یُس زن اللہ تعالیٰ سۭتۍ یہِ انفاق فی سبیل اللہ کرِ، یہِ چھُ سُہ تجارت یتھ منٛز گاٹہٕ چھُنہٕ۔ کیازِ یہِ چھُ اللہ تعالیٰ قرآن مجیدس سورہ فاطرس منٛز بیان کران۔ اللہ تعالیٰ چھُ بیان کران، ان الذین یتلون الکتاب، یِم لُکھ یہِ کتاب چھِ پران، واقاموا الصلاۃ، اور بیٚیہِ چھِ نماز پران، وانفقوا مما رزقناکم، بیٚیہِ چھِ خرٕچ کران یہِ تہِ کینٛژھا مےٚ رِزق دیُت یِمن۔ سرا و علانیہ، اور یہِ چھِ کران یِم خرٕچ کھٔٹِتھ تہِ، یہِ چھِ کران نٔنۍ پٲٹھۍ تہِ، مگر یرجون تجارۃ لن تبورا، مگر مگر اُمید چھِ تھاوان امہِ تجارتٕچ یتھ نہٕ گاٹہٕ آسہِ کینٛہہ۔ گوٚو مسلمانو، یہِ چھُ اکھ نفع بخش تجارت۔ تُہۍ وٕچھِو، یہِ مال خرچاوُن، اللہ تعالیٰ وٕچھ کِتھ کٔنۍ چھُ اتھ بیان کران۔ دپان، "إن تقرضوا الله قرضا حسنا"، ہے، اگر ہسا تُہۍ اللہ تعالیٰ ہس قرض حسنہ دِیِو، حالانکہ یہِ چھُ اَسہِ پانہٕ ؤنی خرچاوُن۔ رۄبن دوٚپ اتھ، یہِ ہسا گوٚو قرض حسنہ۔ بہٕ وَنو تۄہہِ مسلمان، اَسہِ کُس چیٖز چھُ پنُن؟ یتھ آسمانس، یتھ زمینس اندر یُس تہِ کانٛہہ چیٖز آسہِ، سُہ چھُ سورُے اللہ تعالیٰ سُنٛد۔ اور سٲنۍ یہِ زندگی، یہِ تہِ اللہ تعالیٰ سُنٛد، موت تہِ، یہِ تہِ اللہ تعالیٰ سُنٛد۔ اَسہِ کُس چیٖز چھُ پنُن؟ مگر تُہۍ وٕچھِو، اللہ تعالیٰ چھُ، اگر مٲلکس پننُے چیٖز دِمو، سُہ چھُنہٕ قرض؟ رۄب چھُ دپان، "إن تقرضوا الله قرضا حسنا"۔ ہے، اگر ہسا تُہۍ مےٚ قرض حسنہ دِیِو، یہِ چھُ اللہ تعالیٰ سٕنٛز کریٖمی پننٮ۪ن بندن پٮ۪ٹھ، شفقت، رحمت۔ رۄب چھُ دپان، اتھ قرض، پننِسٕے مالس چھُ دپان رۄب قرض۔ "إن تقرضوا الله قرضا حسنا يضاعفه لكم ويغفر لكم والله شكور حليم"۔ ہے، اگر ہسا تُہۍ اللہ تعالیٰ ہس قرض دِیِو، اللہ تعالیٰ ہسا دپان، بہٕ ہسا بڑاوو تۄہہِ، بیٚیہِ کرو بہٕ تُہنٛدٮ۪ن گۄنہن مغفرت۔ تِکیازِ اللہ تعالیٰ چھُ قدردان تہٕ حلیم، بُردبار چھُ اللہ تعالیٰ۔ مسلمانو، یہِ چھُ صدقہٕ خیرات۔ یہِ چھُ أکِس اِنسانس، یہِ کرِ قیامتٕکۍ دۄہ سایہِ۔ وٕچھو، دُنیاہس منٛز چھُ مسلمانو اَسہِ کُنہِ ساتہٕ کینٛہہ تکلیف یِوان۔ أسۍ چھِ دپان، ہے، چلو، کینٛہہ چھُنہٕ پرواے، دۄہ ژور سختی یِن تہٕ یِم نیرن۔ مگر مسلمانو، دۄہ چھُ سُہ یِنہٕ وول، یُس دۄہ گُزرن وول چھُنہٕ۔ اکھ اکھ دۄہ چھُ 50-50 ساسن ؤرین ہُنٛد۔ ییٚلہِ اللہ تعالیٰ تمام اِنسانن جمع انہِ کٔرِتھ، اور حال آسہِ تمہِ ساتہٕ یہِ، آفتاب چھُ وٕنکیٚس یوٗتاہ دوٗر، سردی چھِ، انتظام چھُ اَسہِ کوٚرمُت پھٮ۪رنن ہُنٛد، تلہٕ قٲلیٖن بڑٕ اصل پٲٹھۍ، گرمس منٛز فین، باقٕے چیٖز۔ اگر نہٕ آسہِ کُنُے، چھُ ژھانڈان کُنہِ جایہِ شیلِس ویلِس جاے تہٕ بیٚہوان۔ دۄہ چھُ مسلمانو یِنہٕ وول، ییٚلہِ آفتاب بالکل نزدیٖک آسہِ، اِنسانن ہُنٛد حال آسہِ یہِ، امہِ آفتاب کہِ تترٕ سۭتۍ آسہِ اِنسانن عرق پھٹان۔ پننیو پننیو عملو مطابق۔ کٲنٛسہِ آسہِ عرق گۄڈن تام، کٲنٛسہِ آسہِ عرق کۄٹھٮ۪ن تام، کٲنٛسہِ آسہِ عرق ہۄنٛگنہِ تام، کٲنٛسہِ آسہِ چونٛچس تام۔ یہِ آسہِ مسلمانو حال۔ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، صدقہٕ کرن وول آسہِ امہِ دۄہ اتھ صدقہٕ کِس سایس تل۔ کوٗتاہ خۄش قسمت چھُ سُہ اِنسان یُس اللہ تعالیٰ سٕنٛدِ وتہِ اندر پنُن مال چھُ خرٕچ۔ مسلمانو، کنجوس گژھِ نہٕ لاگُن کینٛہہ۔ دیٖن چٮ۪ن یِمن کامٮ۪ن پٮ۪ٹھ گژھِ مسلمان پنٕنۍ رۄپے خرٕچ۔ یہِ گژھِ کرُن مسجد پٮ۪ٹھ خرٕچ، یہِ گژھِ کرُن درسگاہس پٮ۪ٹھ خرٕچ، یہِ گژھِ کرُن خرٕچ ییٚتٮ۪س قرآن سنتُک تدریس آسہِ یِوان کرنہٕ۔ مسلمانو، امہِ خٲطرٕ گژھِ آسُن تیار۔ اور اللہ تعالیٰ ہس کرو زارٕ پار۔ اللہ تعالیٰ دِیِن اسہِ تہِ خرچاون والٮ۪ن اندر بنٲیِن اللہ تعالیٰ اسہِ تہِ۔ بار اللہ خۄداے سون دُنیا بناو بہتر، آخرتس منٛز تہِ کر ژٕ رٕژر عطا۔ بار اللہ خۄداے آخرتس منٛز تہِ کر ژٕ رٕژر عطا۔ بار اللہ خۄداے منافقانہ خصلتو نِش نجات، حسدٕ نِش نجات، بغضہٕ نِش نجات، کینہٕ نِش دِ نجات۔